السلام علیکم. وعلیکم السلام. ریاض احمد، ون تو تۄہہِ یتھ کۄس گرافٹنگ چھو تۄہہِ ونکیٚس کران؟ یتھ حظ کران أسۍ ڈارک بیرن غریبہ. اہن حظ. بیٚیہِ حظ چھِ کران ایڈم. اہن حظ. آ، یِم گرافٹ چھِ أسۍ کران. بیٚیہِ چھِ أسۍ کران زڈوَن. زڈوَن. اہن حظ. یِمن دۄن ہتن کُلین چھا ییٚتھس ترٛاوٕنۍ یِمے یوت؟ یِمے ہُتھ چھِ یِمن دۄن ہتن کُلین. یِمے ترٛےٚ قٕسم یِمن دۄن ہتن کُلین؟ آ، یِمن دۄن ہتن کُلین چھِ أسۍ یِمے کرٕنۍ، یِمے گرافٹ، یِمے قٕسم یِم اَسہِ ووٚن. اچھا، تُہۍ ؤنۍ تو مےٚ یہِ کٔژ آنٛچہِ چھِ وَسان یہِ پاے ؤنٛد یَتھ منٛز لگ بگ؟ یہِ حظ چھُ قریٖبن ڈاے آنٛچہِ پٮ۪ٹھ وَسان. ڈاے آنٛچہِ. ہۄتھس وولوٕ تۄہہِ ترٛےٚ آنٛچہِ تہِ؟ ترٛےٚ آنٛچہِ وَسان یِتھِس لنٛگس. یِتھِس لنٛگس منٛز کیاہ چھِ ترٛےٚ آنٛچہِ؟ ترٛےٚ آنٛچہِ حظ چھِ چھِ ترٛےٚ آنٛچہِ. اہن حظ. اچھا، یُس تۄہہِ یہِ ژھۄٹھ چھُو نہ یہِ پایوَن ترٛاوان، اہن حظ، اَتھ تہٕ زیٖٹھِس کیاہ فرق؟ أڑۍ تِم زیچھ ڈنٛگ ہی ترٛاوان، زیوٗٹھ کران بَڑٕ بوٚڑ خراب کانہِ زیادٕ، تہٕ سُہ چھُ یہِ بیس کھالان سُہ، تَتھ چھُ یہِ فیدر دٔستی نیران یہِ ژوٗنٛٹھٮ۪ن ہُنٛد، تہٕ سُہ چھُنہٕ گروتھ کران برابر کیٚنٛہہ. کیٚنٛہہ یہِ ژھۄٹھ چھُ یہِ چھُ کڑان مضبوٗط لٔنٛڈ، یہِ چھُ لنٛگ لنٛگ بنان دٔستی دٔستی، یہِ چھُ ژھۄٹھ ترٛاوان. بیٚیہِ چھُ اَتھ رَس کھسان دٔستی، اَتھ چھِ کَم آسان بیس بۄن کُنَتھ، اَتھ چھِ ترٛیٚیہِ چشمہٕ آسان. اَتھ چھُ اچھا، یُس یِم نَیہِ ویرایٹی آیہِ نہ بَڑٕ وُڑٕچ کٔمی چھِ، پایوَن چھِنہٕ زیادٕ بَنان، تِم ہیٚکہِ نہ زٕے اَسہِ پٮ۪ٹھ کُن تھٲیِتھ اَتھ منٛز تہٕ پَتہٕ ہیٚکن گرٛافٹِنٛگ کٔرِتھ؟ اہن حظ آ، زٕ پٮ۪ٹھ ترٛےٚ تامَتھ ہیٚکو أسۍ تھٲیِتھ. زٕ پٮ۪ٹھ ترٛےٚ تام. پَتہٕ گژھِ ترٛاوَن وول آسُن. آ، پَتہٕ گژھِ ترٛاوَن وول، یُس زَن کہِ یہِ ایٚکٕسٹرٛا چھُ اَسہِ بَچَن، کہِ یہِ چھُ اَسہِ ایٚکٕسٹرٛا بَچَن چھُ اَسہِ تاوٕ خٲطرٕ تھوٚمُت، یَتھ ہیٚکو أسۍ وۄہرَس منٛز چشم کٔرِتھ، تہٕ أسۍ ہیٚکو یِہُسٕے ییٚمی پٮ۪ٹھ تُلِتھ. یِہُسٕے ہیٚکو أسۍ ییٚمی پٮ۪ٹھ تُلِتھ، ییٚلہِ یہِ شاخ ترٛایہِ وۄہرَس تام ڈَبٕل کٲم أکسٕے ؤریَس منٛز. آ، اَمہِ پٮ۪ٹھ ہیٚکو أسۍ یَتھ چشم پَتہٕ کٔرِتھ یِہُے. چلو، باقٕے کیٚنٛہہ وَنُن کَرُن خلقَن یِم ویرایٹِیَن مُتعلِق، یِم چھا ٹھیٖک گژھان ییٖتۍ بٔڑۍ کُلۍ ژَٹٕنۍ یِم ہا چھِ؟ باقٕے چھُ ییٚتہِ موسِم خراب گژھان، ییٚتہِ چھُ شیٖن دٔستی پیٚوان، ڈیلشن کٔرِو کَم، گَنٮ۪ر کٔڑِو، گَنٮ۪رَس پٮ۪ٹھ ترٛٲیِو یِہوے، اَڑٮ۪ن جایَن مِٹٲیِو کُلی اَنٛد ہیٚتھٕے، یِہوے کٔرِو یہِ گرٛافٹِنٛگ کٔرِو سٲرسٕے. دَپیو تُہُنٛد مَشوَرٕ چھُ یِہوے خلقَن نہ؟ اہن حظ آ. چلو شُکرِیہ. بیٚیہِ چھُ یہِ دۄیی وٕہٕرۍ ہاوان فصٕل رِزَلٹ، چھُ ہاوان یہِ فصلُک یہِ دۄیی وٕہٕرۍ، یہِ چھُ فٲیدٕ. اَتھ چھُنہٕ پیٚوان اَسہِ ڈیلشن کُلِک پٲٹھۍ پیارُن، أسۍ ترٛاوو نوٚو پٕلانٛٹ، پَتہٕ پیارہوس دَہَن یا پَنٛدہَن ؤرۍیَن، پَتہٕ دِیہِ فصٕل، یہِ چھُ اَسہِ دۄیی وٕہٕرۍ فصٕل تہِ ہاوان. اچھا، اگر یَتھ گرٛافٹِنٛگ چھا بیٚسٹ گژھان تہٕ نٔو پٕلانٹیشَن، یِم باغ چھِنہ أڑۍ ژَٹان پَتہٕ چھِ لاگان نٔے کُلۍ، تہٕ یی گژھِ ٹھیٖک؟ یی گژھِ. اگر کٲنٛسہِ ڈیلشن باغ چھُ بَنومُت، تٔمِس چھِنہٕ تِم کَرٕنۍ مطلب اُکھاڑٕنۍ تَلَے کینٛہہ، تٔمِس چھُ یِہوٚے گرٛافٹِنٛگ اَتھ کَرٕنۍ، تہٕ تٔمِس روزِ کُل تہِ موٗجوٗد تہٕ فصٕل تہِ دِی دٔستی، فٲیدٕ چھُس أتھۍ منٛز، بیٚیہِ پَتہٕ سُہ اَمہِ پٮ۪ٹھ پایوَن تہِ کٕنِتھ. اچھا، یِہُس کۭتٮ۪ن کُلٮ۪ن چھو تۄہہِ لگ بگ کَرٕنۍ یہِ ٹاپ گرٛافٹِنٛگ؟ یہِ حظ چھِ اَسہِ یَتھ باغَس منٛز چھِ ترٛٮ۪ن ہَتَن کُلٮ۪ن اَسہِ کَرٕنۍ. ترٛٮ۪ن ہَتَن کُلٮ۪ن؟ اورٕ گٔے یِمن ڈۄڈَس ہَتَس ہَتہِ اوسوُ کَرٕنۍ، تہٕ سُہ چھا ییٚتھۍ سۭتۍ؟ سُہ چھُ بَدَل اَسہِ، سُہ چھُ پِنٛک لٔڑی اَسہِ تَتھ منٛز تھوٚمُت، تَتھ منٛز چھُ اَسہِ رٮ۪ڈ لَو تھوٚمُت، تَتھ منٛز چھُ اَسہِ تھوٚمُت ایس ایس ٹوٗ چھُ تَتھ منٛز تھوٚمُت، زیٖرو ماین چھُ تھوٚمُت، بیٚیہِ چھُ اَسہِ مٔنٛزۍ پالنیزَر تَتھ تھوٚمُت یہِ گرٛینی سُمِتھ، تہٕ سُہ تہِ چھُ 2000 رۄپیہِ، سُہ تہِ چھُ 4 کِلوٗ. چلو شُکرِیہ.